اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ سۭتۍ یُس یہِ طالب علم چھُ، أمِس چھُ ناو عامر علی میٖر، یِم مکتب القرآن باب العلوم شاخ بنڈپورہ کھاگ پٮ۪ٹھ چھِ۔ یِتھ کٔنۍ تُہۍ سٲری زانان چھِو کہِ پروردگار عالمیٖنَن چھُ اِسلامَس منٛز یا قرآنِ مجیٖدَس منٛز شراب حرام قرار دیُتمُت۔ أتھۍ مُطابِق، أتھۍ پٮ۪ٹھ چھُ ییٚمۍ طالبہِ علمَن اَتھ مُتعلِق اَکھ موضوع اوٚنمُت۔ لہذا تمام مومنیٖن بوزان یہِ موضوع۔ بسم اللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میون موضوع چھُ شراب۔ شراب چھُ تمام بُرایَن ہٕنٛز جڑ، یِتھ پٲٹھۍ جھوٗٹھ چھُ تمام بُرایَن ہٕنٛز کُنٛز۔ خداوندِ عالمن چھُ شراب قرآنِ مجیدس منٛز حرام قرار دیُتمُت۔ اَمِچ مذمت چھِ واریاہن حدیثن منٛز تہِ آمٕژ۔ یُس شرٲبۍ چھُ، تٔمۍ سٕنٛز نٮ۪ماز تہٕ روزٕ چھِنہٕ گژھان 40 دۄہن قبوٗل کِہیٖنۍ۔ شرٲبۍ اگر توبہٕ بغٲر موٚر، یہِ مَرِ کٲفِر۔ رسول خدا صلی اللہ علیہ وآلہ وسلمن چھُ فرمومُت، خدایس پتھ یُس نفر کانٛہہ شراب یا کانٛہہ نشہٕ آور چیٖز استعمال کرِ، بہٕ کرٕ نہٕ تٔمِس ہرگز شفاعت کِہیٖنۍ۔ ییٖتِس کالس نہٕ سُہ توبہٕ کرِ، تٔمِس چھِنہٕ کٕہٕنۍ سبیٖل جنتٕچ۔ شرابس منٛز چھِ ہر کانٛہہ نشیٖل چیٖز، مثلاً بنٛگہٕ، چرس، براؤن شُگر، کورکس وغیرہ سورُے دٲخِل۔ یہِ شرٲبۍ چھُ، ییٚمہِ ساتہٕ سُہ مَرِ، تٔمِس یی نہٕ ضمانت کرنہٕ کِہیٖنۍ، بلکہِ یۄس تٔمۍ سٕنٛز مُشِک چھےٚ، تہٕ یِم جہنمی لوٗکھ چھِ، تِمن واتہِ اِزا۔ یہِ شرٲبۍ چھُ، سُہ واتہِ نہٕ حوض کوثرس تام کِہیٖنۍ۔ باقٕے شُکریہ۔ یِتھ پٲٹھۍ تۄہہِ بوٗزوٕ کہِ عامر صٲبن فرموو کہِ شرابس مُتعلق کہِ یہِ شراب چھُ حرام، چھُ قرآنِ مجیدس منٛز۔ البتہ بہٕ وَنہٕ اکھ چیٖز کہِ پروردگار عالمیٖنن چھُ ووٚنمُت کہِ اگر کانٛہہ اِنسان شراب چیٚیہِ، پتہٕ اگر نہٕ سُہ توبہٕ کرِ کِہیٖنۍ، بروزِ قیامت، یعنی کہِ سُہ مَرِ تِتھ پٲٹھۍ، تٔمِس تُلن تِمن سۭتۍ، یِتھ پٲٹھۍ کٲفِر یِتھ پٲٹھۍ محشوٗر گژھان، تِتھے پٲٹھۍ واتہِ سُہ اِنسان تہِ۔ لہذا اگر أسۍ وٕنکِس زمانس منٛز وٕچھو کہِ کۭتیاہ نوجوان چھِ اتھ شرابس منٛز مُبتلا، یِم پننِس پانس مُسلمان ونان چھِ، لہذا تِمن چھُ زبانہِ پٮ۪ٹھ کلمہ لا الہ الا اللہ محمد رسول اللہ تہِ، اور دوٚیِم چیٖز، تِم چھِ شراب تہِ چٮ۪وان۔ پروردگار عالمیٖن دِیہِ نہٕ تِمن معٲفی کِہیٖنۍ۔ لہذا تمامن پٮ۪ٹھ چھُ ضروٗری کہِ تِم ترٛاوَن شرابس۔ اگر غلطی آسہِ گٔمٕژ، پروردگار عالمیٖنس نِش کرن توبہٕ، کرن پروردگارس منٛگن معٲفی، پتہٕ روزن تمہِ غلط کامہِ نِش دوٗر۔ باقٕے والسلام۔